باقٕے دۄہ نیٖرِو ؤنِو، نبی چھُ آسان ممات۔ یہِ چھِ آمینہ تہٕ آسیہ آمٕژ۔ یِم چھِ حیات۔ یِم چھِ آمٕژ داے دۄن کرنہِ حضرت آمینس۔ ژٕ چھُکھ وَنان نبی چھُ آسان ممات؟ ژےٚ کٔمۍ چھے اذان اتھ کنس منٛز پٔرمٕژ؟ ژےٚ کٔمۍ چھے بانگ دِژمٕژ اتھ چٲنِس کنس منٛز؟ کیٛاہ گوٚو چٲنِس وجوٗدس؟ کیٛاہ گوٚو چٲنِس علمس؟ حضرت آسیہ یۄس فرعون سٕنٛز گرواجن چھےٚ، حضرت موسیٰ سٕنٛز چھِ اُمتی۔ عام ولادت چھنہٕ کینٛہہ، عام بچہٕ سٕنٛز ولادت چھنہٕ کینٛہہ۔ یہِ چھُ تٔمۍ سُنٛد ولادت یُس پیغمبر آخر الزمان چھُ، محمد رسول اللہ۔ فرماوان، بہٕ گٔیَس حیران، مےٚ دوٚپ، یہِ کۄس خاتوٗن آیہِ؟ دراز قد خاتوٗن۔ دَپان، مےٚ باسیو، یِم چھِ عبدِ مناف سٕنٛز کورِ۔ عبدِ مناف اوس اکھ بُزرگ اَتہِ۔ أمِس آسہٕ کورٮ۪ن ہُنٛد، أمِس بٔچی آسہِ، یِمن اوس قد تھوٚد۔ دَپان، مےٚ باسیو دوٗرِ، یِم چھِ تِمے۔ دَپان، ییٚلہِ نزدیٖک آے، یِم باسے یِم اجنبی۔ اجنبی باسے یِم۔ دیٖدن چھِ حال وٕچھان، یہِ چھُنہٕ خواب کینٛہہ، دیٖدن وٕچھان حال۔ دَپان، ییٚلہِ نزدیٖک آے، دَپان، اے آمینہ، گابر مہٕ، ژٕ مہٕ بَر غم، ژٕ مہٕ گژھ پریشان۔ فرمان، اکھ آیم، دَپان، بہٕ چھسے حضرت آسیہ۔ بیٛاکھ آیم، بہٕ چھسے حضرت مریم۔ ہاے بد عقیدو، نیٖرِو ؤنِو، نبی چھُ آسان ممات۔ یہِ چھِ آمینہ تہٕ آسیہ آمٕژ۔ یِم چھِ حیات۔ یِم چھِ آمٕژ داے دۄن کرنہِ حضرت آمینس۔ ژٕ چھُکھ وَنان نبی چھُ آسان ممات؟ ژےٚ کٔمۍ چھے اذان اتھ کنس منٛز پٔرمٕژ؟ ژےٚ کٔمۍ چھے بانگ دِژمٕژ اتھ چٲنِس کنس منٛز؟ کیٛاہ گوٚو چٲنِس وجوٗدس؟ کیٛاہ گوٚو چٲنِس علمس؟ حضرت آسیہ یۄس فرعون سٕنٛز گرواجن چھےٚ، حضرت موسیٰ سٕنٛز چھِ اُمتی۔ آسیہ کۄس ٲس؟ حضرت موسیٰ سٕنٛز اُمتی۔ یہِ چھُ مرنہٕ پتہٕ یِوان، انتقال کرنہٕ پتہٕ یِوان، داے دۄن کران حضرت آمینس۔ حیات چھا وۄنۍ کِنہٕ ممات چھا؟ ؤنۍ تو یِمن بد عقیدن، حیات چھا کِنہٕ ممات چھا؟ حضرت مریم علیہ السلام، یہِ چھِ حضرت عیسیٰ علیہ السلامس والدہ محترمہ۔ نبی چھنہٕ کینٛہہ، نبی چھنہٕ کینٛہہ، ولی چھےٚ، ولی چھِ، ولیہ، یہِ چھنہٕ نبی کینٛہہ۔ ہۄتہِ چھُ أکِس نبی سٕنٛز اُمتی، یہِ تہِ چھُ أکِس نبی سٕنٛز اُمتی۔ یِم چھِ انتقال کرنہٕ پتہٕ ساسہٕ بوٚدُے ؤری گٔژھِتھ یِوان، یِم چھِ مدد کران کٔمِس؟ اور ژےٚ چھِ ونان شیخ عبدالقادر جیلانی ہیٚکہِ نہٕ مدد کٔرِتھ کینٛہہ۔ بیٚیہِ چھِ ونان شرک تہٕ کفر۔ لہذا میانیو عزیزو، یِم تہِ داے دۄن کرنہِ آیہِ، تمہِ ساتن، ییٚمہِ ساتن میلادٕچ راتھ چھِ، ییٚمہِ ساتن ولادت سپدن واجٮ۪ن چھُ محمد رسول اللہ، اور یِمو تہِ داے دۄن کوٚر، تاریخ چھِ گواہ، یِم امہِ ساتہٕ زِندٕ خاتوٗن آسہٕ مکس منٛز، تِم آیہِ نہٕ داے دۄن کرنہِ گۄڈٕ کینٛہہ، تِم آیہِ تمہِ پتہٕ۔ تمہِ ساتہٕ اگر داے دۄن کوٚر، تِم کوٚر تِموٕے خاتوٗنو، یِمن ساسہٕ بوٚدُے ؤری اوس گوٚمُت انتقال کٔرمٕتِس۔ لہذا سٲنۍ دلیل چھِ برحق، سون عقیدٕ چھُ صحیح کہ اللہ تعالیٰ سٕنٛدِ یژھنہٕ سۭتۍ، ولی سٕنٛدِ یژھنہٕ سۭتۍ نہٕ کینٛہہ۔ اللہ تعالیٰ سٕنٛدِ یژھنہٕ سۭتۍ، اللہ تعالیٰ ہن چھُ پننٮ۪ن بندن اجازت دیُتمُت، اللہ تعالیٰ چھُ پننہِ فضلہٕ کرمہٕ سۭتۍ پننٮ۪ن تِمن بندن، یِمو دُنیا منٛز انتقال کوٚرمُت چھُ، تِہنٛدِ ذٔریعہٕ چھُ ہٮ۪کان زِندن تہِ فیض وٲتِتھ۔ اتھ چھُ گواہ میلادٕچ راتھ، ییٚمہِ ساتہٕ حضرت آسیہ تہِ آیہِ، حضرت مریم تہِ آیہِ، تِمو کوٚر مدد، داے دۄن کوٚرُکھ حضرت آمینتس زہرا۔ حضرت آمینہ رضی اللہ تعالیٰ عنہس، ییٚمہِ ساتہٕ ولادت چھِ سپدان محمد، اور بیٚیہِ آسہٕ یِمن سۭتۍ جنتٕچ حوٗر تہِ آمژٕ۔ فرمان، اَتی آیَم یِہوٚے حضرت آمینہ، یہِ آیَم پٔتۍ کِنۍ، دوٚپنم، وَلہٕ ترٛاو مےٚ سۭتۍ ڈوٚکھ۔ دُنیہٕچن خاتوٗنن چھِ دُنیہٕکۍ لُکھ لگان بلاے اَمہِ ساتہٕ، مگر اَمہِ ساتہٕ، ییٚمہِ ساتہٕ یہِ وقت ووت، فرماوان، امہِ ساتن چھُنہٕ میٲنِس گرس منٛز ژونٛگ تہِ کِہیٖنۍ۔ باقین دۄہن اوس آسان، مگر امہِ دۄہ نہٕ ژونٛگ۔ کیازِ ژونٛگ کیازِ چھُنہٕ کینٛہہ؟ دراصل میون نبی، میٲنِس نبیَس کُن چھُ سٲرٕے کائنات محتاج، مگر میون نبی چھُنہٕ کُنہِ چیٖزُک محتاج۔ توے تھوٚو اللہ تعالیٰ ہن امہِ دۄہ یہِ خانہ مقدس، یہِ دولت خانہٕ امہِ دُنیہٕکہِ چراغ نِش محروم۔ دوٚپنس، اے آمینہ، امہِ دۄہ گوٚژھ نہٕ چٲنِس گرس منٛز کٕہٕنۍ ژونٛگ آسُن کینٛہہ، مگر ژونٛگ نہٕ آسنہٕ کہِ باوجوٗد گژھی نہٕ ژےٚ ژانٛگِچ کانٛہہ کمی گژھٕنۍ محسوٗس، کیازِ ژےٚ دیُتمے سُہ نبی ییٚمِس ناو چھُ قد جاءکم من اللہ نور و کتاب مبین۔ ژےٚ دیُتمے سُہ نبی۔ عام لُکن ییٚلہِ کمرن منٛز گاش چھُ آسان، تِمن چھُ یِوان پننُے یہِ گرٕ اَتھِ، تِمن چھُ پننُے یہِ کمرٕ اَتھِ یِوان، مگر ژےٚ دیُتمے سُہ نبی، یتھ گاشس مُتعلق یی سُہ گاش ہٮ۪تھ، یی سُہ نوٗر ہٮ۪تھ، ژےٚ یی نہٕ پننُے یہِ کمرٕ یوت اَتھِ کینٛہہ، بلکہِ ژےٚ کیٛاہ یی اَتھِ؟ تی فرماوان حضرت آمینہ، فرماوان، اے آمینہ، کرو أسۍ عرض، اے آمینہ، تیٚلہِ کیٛاہ وُچھُتھ ژےٚ؟ اگر ژےٚ ژونٛگ آسی، امہِ دۄہ شمع آسی، ژےٚ یی یہِ پننُے یہِ کمرٕ اَتھِ، مگر ژٕ وَن، اگر نہٕ ژےٚ ژونٛگ اوسُے کِہیٖنۍ، ژےٚ کوتاہ گوٚوُے نظرِ؟ تی فرماوان، رأیت نورا۔ فرماوان، ییٚمہِ ساتن ولادت سپٕز محمد عربی صلی اللہ علیہ وسلمن ہٕنٛز، ولا میانہِ عزیز، بہٕ نہ چھُسے ژےٚ امام احمد رضا سٕنٛز کتابہِ ہُنٛد حوالہٕ دِوان کینٛہہ، بہٕ نہ چھُسے کُنہِ کتابہِ ہُنٛد ژےٚ حوالہٕ دِوان۔ یہِ چھُے لیوٚکھمُت امام جلال الدین سیوطی الشافعیَن پننہِ کتابہِ منٛز الخصائص الکبریٰ ہس اندر۔ یہِ چھُ امام قسطلانیَن لیوٚکھمُت المواہب اللدنیہ ہس اندر، یُس شافعی مسلکُک امام اوس۔ یہِ چھُ شافعی مسلک کیو علماء لیوٚکھمُت یہِ روایت۔ فرمون آمینان کوٚر بیان، رأیت نورا اضاء لہ من قصور الشام۔ اگر مےٚ شمع آسہِ ہے امہِ دۄہ، اگر مےٚ ژونٛگ آسہِ ہے، مےٚ یی ہے پننُے یہِ کمرٕ اَتھِ۔ مگر امہِ دۄہ اوس نہٕ مےٚ ژونٛگ کِہیٖنۍ۔ امہِ دۄہ دیُت مےٚ خۄداین نبی، گاشدار نبی، نوٗرٕ وول نبی۔ ییٚلہِ یہِ نوٗر میانٮ۪ن چشمن پیوٚو، مےٚ گوٚو نہٕ مکہٕ یوت نظرِ کینٛہہ، مےٚ گٔے شامٕکۍ محلات نظرِ۔ اللہ۔ مےٚ گوٚو کۭتیاہ پھِرِ سوال، بہٕ چھُس تِمن علماہن یہِ کتھ ونان، یِم دپان چھِ نبی چھُنہٕ نوٗر، نبی چھُنہٕ غٲب زانان کینٛہہ۔ بہٕ کرٕ ہا تِمن مودبانہٕ گُزٲری، سوال کرٕ ہا بہٕ تِمن۔ نبی سُنٛد نوٗر پیوٚو آمینہ سٕنٛدٮ۪ن چشمے مُبارکن، أمِس گٔے غٲبٕکۍ پردٕ تھوٚد ؤتھِتھ۔ امہِ نوٗرٕ سۭتۍ گٔے آمینہس شامٕکۍ محلات نظرِ۔ مگر ییٚمِس نبی سُنٛد یہِ نوٗر چھُ، سُہ کوتاہ آسہِ وٕچھان؟ وۄنۍ نہٕ یِہوٚے یٲژ کینٛہہ، یہِ کوٚر آمینہن۔ خبر کم کرِ وٕنکٮ۪ن سوال، دپہِ آمینہ، یہِ چھُ موج والدہ محترمہ أمِس نبی رحمتس، نبی آخر زمانس۔ خبر أمۍ کیٛاہ کوٚر بیان؟ شک ہٮ۪کن تِم کٔرِتھ، أسۍ ما کرو شک؟ اسہِ ووٚنُن بس، اسہِ مون، چشمن پٮ۪ٹھ، سٲنِس کلس پٮ۪ٹھ یہِ فرمان، سانٮ۪ن چشمن پٮ۪ٹھ یہِ فرمان، أسۍ چھِنہٕ اتھ منٛز کران ہُتُے یہِ کینٛہہ۔ مگر تِم لوٗکھ کیٛاہ ونان؟ مگر وۄنۍ چھِ یپٲرۍ عبدالرحمان بن عوف سٕنٛز والدہ محترمہ دپان، امہِ پتن ؤژھٕس بہٕ، تیُتھ کال کیٛاہ گوٚو اَتہِ، کیٛاہ نہٕ گوٚو، مےٚ چھَنہٕ تیٖژہن پتہ کینٛہہ، مگر مےٚ وُچھ امہِ دۄہ اہتمام، رٲژ ہُنٛد چھُ ٹایم، مےٚ وُچھ امہِ دۄہ تارک ؤتھمٕتۍ، نزدیٖک آمٕتۍ۔ بہٕ ییٚلہِ گرِ گٔیَس ہُشار، بہٕ ٲسٕس ہمساے، بہٕ ییٚلہِ ہُشار گٔیَس، مےٚ دوٚپ، مےٚ وُچھ عجیٖب معاملہ۔ امام جلال الدین سیوطیَن لیوٚکھمُت الشافعی خصائص الکبریٰ ہس اندر۔ مےٚ وُچھ عجیٖب معاملہ، مےٚ دوٚپ، یِم تارک کیٛازِ امہِ دۄہ ؤتھمٕتۍ زٔمیٖنس پٮ۪ٹھ؟ یِم کیٛازِ نزدیٖک؟ دپان، اتٮ۪ن وُچھ مےٚ اہتمام، بہٕ ؤژھٕس۔ ہمساین چھِنہ اورٕ یورٕ پتہٕے آسان، فلٲنۍ خاتوٗن چھِ یِتھ پٲٹھۍ ییٚمہِ حالہٕ، چھُنہ ہمساین خاتوٗنن پتہ آسان۔ دپان، مےٚ لٔج پتہ۔ مےٚ دوٚپ، خبر خٲرٕے چھا؟ آمینہ چھِ گۄبہِ کھۄر، خبر أمِس چھا خٲرٕے؟ خدمت گار چھا اتٮ۪ن کانٛہہ؟ دپان، بہٕ ؤژھٕس، بہٕ گٔیَس۔ فرمان، ییٚلہِ بہٕ اتھ صحنہِ پاکس منٛز وٲژٕس، اللہ، ییٚلہِ بہٕ اتھ صحنہِ پاکس منٛز وٲژٕس، ییٚلہِ بہٕ اتھ آمینہ سٕنٛدِ دولت خانس نِش وٲژٕس، فرماوان، بہٕ پٔچِس نٔمِتھ، کھڑا ہیٚچِس نہٕ روٗزِتھ کینٛہہ۔ اے شفا، کیٛاہ دٔلیٖل؟ کھڑا کیٛازِ ہیٚچِکھ نہٕ روٗزِتھ؟ فرماوان، اگر بہٕ کھڑا روزٕ ہا، مےٚ باسیو خبر یِم تارک ما پٮ۪ن مےٚ کلس پٮ۪ٹھ۔ مےٚ رٔٹۍ زِ نہٕ، یہِ چھُ بریلوی۔ امام جلال الدین سیوطی لیوٚکھمُت۔ أمۍ چھِ روایت کٔرمٕژ عبدالرحمان بن عوف سٕنٛز، یُس عبدالرحمان بن عوف تِمن صحابین منٛز چھُ، یُس عشرۂ مبشرہن منٛز چھُ، یِمن زِندٕ پانسٕے جنتٕچ بشارت دِژ رسول کریمن۔ یہِ چھُ سُے کران بیان، یہِ چھُنہٕ مےٚ ووٚنمُت۔ فرماوان، مےٚ ووٚن ماجہِ، اے عبدالرحمان ابن عوف، اے میانہِ اولاد، مےٚ باسیو امہِ دۄہ یِم تارک ما پٮ۪ن مےٚ کلس پٮ۪ٹھ، تیوٗتاہ چھُ امہِ دۄہ تارک وٲلمٕتۍ نزدیٖک خداین۔ بہٕ اگر لایٹہٕ ژور ترٛاوٕ مسجدِ، ڈیکوریشن کرٕ امہِ دۄہ، دپان چھِ، ژےٚ کوٚرُتھ اسراف، ژےٚ کوٚرُتھ فضوٗل خرچی۔ گرِ کٔرتن خبر کیٛاہ خاندرن پٮ۪ٹھ، سُہ چھُنہٕ فضوٗل خرچی کینٛہہ۔ بہٕ اگر جنڈٕ کھالہٕ، دپان، یہِ چھُنہٕ جٲیزٕے۔ مگر ژٕ تہٕ بہٕ ییٚلہِ کرو، أسۍ کرو پاورُک ڈیکوریشن، أسۍ کرو بتن ہُنٛد ڈیکوریشن، مگر اللہ تعالیٰ ہن چھُ میٖلاد چہِ رٲژ منٛز کوٚرمُت تارکن ہُنٛد ڈیکوریشن۔ تہٕ بہرحال میانیو عزیزو، فرمان، ییٚلہِ بہٕ اندر ژایس، آمینہ ہن ووٚن، رأیت نورا۔ آمینہ ہن ووٚن، خرج منی نور، مےٚ نِش درٛاو نوٗر، أضاء له من قصور الشام۔ مگر ییٚلہِ عبدالرحمان بن عوف سٕنٛز موج حضرت شفا فرماوان، ییٚلہِ بہٕ اندر وٲژٕس، رأیت نورا، میں نے نور کو دیکھا، أضاء له من قصور الروم، ییٚمہِ نوٗرٕ سۭتۍ مےٚ روٗمٕکۍ محلات گٔے نظرِ۔ اللہ اکبر کبیرا۔ یہِ کیٛاہ دراصل دلیل ٲس؟ دراصل ٲس یہِ دلیل یہِ، ییٚمہِ ساتن تولد سپدان چھِ حضرت آمینہ محمد رسول اللہ صلی اللہ علیہ وسلم، امہِ ساتن گوٚو أمِس ماجہِ خیال، دوٚپُن، واے، یہِ نوٗرٕ بوٚرُتھ نبی آو دُنیاہس، مگر کیٛاہ کرٕ، مول چھُس نہٕ، مول چھُس نہٕ کِہیٖنۍ۔ یُس وٕنکٮ۪ن أمۍ سٕنٛز أچھ ٹھنڈٕ گژھٕ ہن، یُس أمِس نبی سٕنٛز، پننِس اولاد سٕنٛز یہِ کرامت وٕچھِ ہے وٕنکٮ۪نس۔ اللہ۔ یا ما آسن سوٗنٛچمُت یہِ تہِ، خبر ییٚمِس اولادس کیٛاہ بنٮ۪م برونٛہہ کُن؟ کیٛازِ یتیٖم چھُ، چھُنہ یتیٖم بظٲہِر، مگر دراصل چھُ دُرِ یتیٖم محمدُر، یتیٖمن سایہِ کرن وول۔ مگر ماجہِ باسیو، دوٚپُن، واے، اولاد زاو، مگر کیٛاہ بنٮ۪س برونٛہہ کُن، کیٛاہ پتہ چھِ؟ مول چھُس نہٕ کِہیٖنۍ۔ چھُنہ مٲلِس ماجہِ آسان پننہِ جایہِ؟ مول چھُس نہٕ کِہیٖنۍ۔ دراصل اللہ تعالیٰ ہن ہٲونس، دوٚپنس، اے آمینہ، ژےٚ گوٚوُے خیال، ییٚمِس محمدس کیٛاہ بنہِ؟ بوز کیٛاہ بنہِ؟ یِم محلات ژےٚ شامٕکۍ گٔیی نظرِ، یِمن شام کٮ۪ن محلاتن پٮ۪ٹھ کرِ حکوٗمت محمد رسول اللہ۔ یِم أمِس عبدالرحمان بن عوف سٕنٛزِ موجہِ، یِم ماجہِ، یِم کرامت گٔے نظرِ، یِم روٗمٕکۍ محلات گٔے نظرِ، أمِس تہِ ٲس یہِ بشارت۔ اے شفا، ژےٚ تہِ ما گژھِ تۄہہِ خیال، خبر یہِ ما چھُ یتیٖم، یہِ ما اللہ تعالیٰ دِیِن نجات، یہِ ما کھیٚیہِ در در کی ٹھوکریں، یتھ ونان چھِ أسۍ بظٲہِر۔ یہِ کیٛاہ کرِ؟ ژےٚ ما گژھی یہِ خیال؟ بوز، بہٕ تھاوے برونٛٹھٕے ہٲیِتھ۔ یِم روٗمٕکۍ محلات ژےٚ نظرِ گٔیی، یِم کیٛاہ، یِمن روٗمہٕ کٮ۪ن محلاتن پٮ۪ٹھ کرِ حکوٗمت محمد۔ اور یہی ہوا۔ یِم سٲری روٗم، شام، یِم قیصر تہٕ کسریٰ، یِم روٗمٕکۍ تہٕ شامن ہٕنٛدۍ، شامٕکۍ بادشاہ ٲسۍ، یِم تَمہِ وقتہٕ سپر پاور ٲسۍ۔ یِتھ پٲٹھۍ نہٕ وٕنکٮ۪ن امریکہ وغیرہ یِم چھِ سپر پاور وٕنکٮ۪نس۔ یِتھے پٲٹھۍ ٲسۍ تَمہِ وقتہٕ سپر پاور قیصر و کسریٰ، یِم روٗمٕکۍ بادشاہ ٲسۍ، حبشٕکۍ بادشاہ ٲسۍ، روٗمٕکۍ بادشاہ ٲسۍ۔ یِہٕنٛز ٲس مثال یِوان دِنہٕ، ییٚلہِ یِم روٗمٕکۍ محلات یا شامٕکۍ محلات تہِ گٔے نظرِ۔ یہِ ٲس ییٚمہِ کتھِ ہٕنٛز دلیل، یِم وٕنکٮ۪ن سپر پاور ہستی چھِ، تِمن پٮ۪ٹھ کرِ راج محمد صلی اللہ تعالیٰ۔ اور آج یہی کچھ ہو رہا ہے۔ اسلام چھُ آفاقی دین، اسلام چھُ عالمُک دین، اور ہر کُنہِ جایہِ چھُ وٕنکٮ۪ن بُلند تہٕ بالا ییٚلہِ وٕچھو أسۍ، اسلام، صرف اسلام۔ وۄنۍ اگر بظٲہِر باسان چھُ اَسہِ، وٕنکٮ۪ن چھُ بظٲہِر لتہٕ مۄنٛجہِ مُسلمان گژھان، ہم مانتے ہیں مُسلمان چھِ لتہٕ مۄنٛجہِ گژھان وٕنکٮ۪نس، مگر امیُک وجہ کیٛاہ چھُ؟ دراصل مُسلمان چھُنہٕ کردارس منٛز صحیح، مُسلمان چھُنہٕ کردارس منٛز صحیح کِہیٖنۍ۔ مُسلمان ییٚمِس نِش بوٚڑ بار ہتھیار اوس سُہ کردار، یُس کردار اسہِ منٛز ترٛوو محمد رسول اللہ۔ یوٚت کال نہٕ أسۍ سُہ کردار پننہِ زندگی منٛز انو، یوٚت کال نہٕ أسۍ تِم سُنت پننہِ زندگی منٛز انو، تیوٗت کال چھِ أسۍ ناکام۔ تیوٗت کال ہر جایہِ گژھِ مُسلمان لتہٕ مۄنٛجہِ۔ مگر ییٚمہِ دۄہ اکھ مُسلمان عہد کرِ، وعدٕ کرِ، اکھ مُسلمان، ییٚمہِ ساتہٕ سٲری مُسلمان یِن اور پوٗرٕ پٲٹھۍ پننہِ زندگی منٛز انن طریٖقے محمد رسول اللہ، پننٮ۪ن اسلافن ہُنٛد طریٖقہٕ، بس سُے دۄہ آسہِ سُہ انشاءاللہ، ییٚمہِ دۄہ مُسلمان تھدِ کُرسی پٮ۪ٹھ آسہِ۔ اور وٕنکٮ۪ن اگر لتہٕ منٛز چھُ مُسلمان گژھان، یہِ چھُ یِہوٚے وجہ، ہم نے گنوا دی ہم نے میراث، اسلاف سے جو پائی تھی ہم نے، گنوا دی ہم نے میراث، اسلاف سے جو پائی تھی ہم نے، ثریا سے زمیں پہ آسمان نے ہم کو دے مارا۔ وجہ چھُ یی، ہم نے مصطفیٰ کے دامن کو چھوڑا، ہم نے صحابہ کے دامن کو چھوڑا، ہم نے اولیاء کرام کے دامن کو چھوڑا۔ اسہِ ووٚن نعوذ باللہ من ذالک، تتھ رد بد ووٚن۔ اسہِ دوٚپ نہ، أزکِس 150 ؤری برونٛہہ یہِ کینٛژھا دیٖن آو، بس یِہوٚے چھُ صحیح، یِہوٚے چھُ صحیح۔ یہِ 1400 ؤری برونٛہہ سانیو اسلافو پتھ کُن ترٛوو، تہٕ ترٛوو اَسہِ پننیو وتھو منٛزٕ۔ تتھ پٮ۪ٹھ عمل کرٕنۍ ترٛٲو اَسہِ، اَسہِ کوٚر نوٚوُے طریٖقہ کھڑا۔ یِہوٚے چھُ وجہ، یوٚت کال نہٕ أسۍ تتھ رزِ یِمو، أکسٕے رزِ یِمو تہٕ أکسٕے رزِ پٮ۪ٹھ، أکسٕے رزِ تھپھ کرو، تیوٗت کال چھِنہٕ أسۍ کامیاب۔ مگر ییٚمہِ دۄہ سٲری یِن، سٲری یِمہو، أکسٕے رزِ لمہو، ادٕ ما رایہِ ہے کہن گاو۔ تہٕ بہرحال میانیو عزیزو، اسہِ بنٲو، ییٚلہِ تہِ اسہِ کُنہِ ساتہٕ نبی سٕنٛز ذات بنٲو، یہِ بنٲو اسہِ اختلاف۔ کُنے جایہِ نہٕ اسہِ اختلاف۔ خاندر ٲسِن، اتٮ۪ن نہٕ اختلاف کینٛہہ۔ اتٮ۪ن حنفی تہِ کُنُے، اتٮ۪ن جمٲعت تہِ کُنُے، اتٮ۪ن اہل حدیث تہِ کُنُے۔ بدل کانٛہہ معاملہٕ ٲسِن دُنیاوی یِمو، اتٮ۪ن ٲسۍ سٲری کُنی۔ بینکُک کاربار ٲسِن، اتٮ۪ن سٲری کُنی ٲسۍ، اتٮ۪ن سٲری ٲسۍ برابر۔ مگر ییٚمہِ ساتہٕ نبی سٕنٛز ذات ٲسۍ برونٛہہ کنہِ یِوان، اکھ دپان نسا نبی چھُ زانان، بیٛاکھ دپان کِہیٖنۍ چھُنہٕ زانان۔ اکھ دپان میٖلاد چھُ، بیٛاکھ دپان کِہیٖنۍ چھُنہٕ۔ اکھ دپان حیات نبی چھُ، بیٛاکھ دپان۔ اسہِ بنوو نبی سٕنٛز ذات اختلاف۔ توے میانیو عزیزو، اختلاف گوٚژھ اسہِ آسُن خاندرن پٮ۪ٹھ، اختلاف گوٚژھ اسہِ آسُن بینک کِس کاربارس پٮ۪ٹھ، اختلاف گوٚژھ آسُن اسہِ دُنیاوی معاملاتن منٛز، ییٚتٮ۪ن أسۍ شریعت نٮ۪بر نیران چھِ۔ اگر کانٛہہ شریعت نٮ۪بر نیرِ ہا، اتٮ۪ن گژھِ أمِس أسۍ دپٕنۍ، بایا، یہِ چھُکھ ژٕ غلط کران۔ نہ، اتٮ۪ن حنفی برونٛہہ، اہل حدیث پتہٕ پتہٕ، اہل حدیث برونٛہہ، حنفی پتہٕ پتہٕ، اتٮ۪ن سٲری ٲسۍ برابر۔ مگر ییٚمہِ ساتہٕ نبی سٕنٛز ذات اسہِ واتان چھِ، اتٮ۪ن چھُ اسہِ اکھ اکہِ طرفہٕ، بیٛاکھ بیٚکہِ طرفہٕ۔ یعنی اسہِ بنوو موضوعی بحث نبی سٕنٛز ذات۔ ییٚلہِ کہِ زن نبی سٕنٛز ذات گٔژھ نہٕ موضوعی بحث بنٕنۍ کینٛہہ۔ اسہِ بنوو مناظر، مناظر ییٚمہِ ساتہٕ کرُن سُہ گژھان نبی سٕنٛز ذاتس پٮ۪ٹھ۔ توے میانیو عزیزو، اختلاف چھُ توے، رسوایی چھُ توے مُسلمانن۔ توے میانیو عزیزو، اگر أسۍ واقعی چھُ کامیاب گژھُن، اسہِ چھُ پنُن رشتہٕ جوڑُن نبی سٕنٛز ذاتس سۭتۍ۔ نبی صٲبس چھِ جاے دِنۍ اسہِ دِلس منٛز، اور امہِ دِلہٕ منٛز چھُ سورُے نٮ۪بر کڑُن۔ اتھ منٛز چھُ بساوُن اکھ ذات، سُہ گوٚو ذاتِ پاکِ محمد رسول اللہ۔ اختلاف گژھن ختم، اور سۄ تاجدٲری یۄس اسہِ نِش چھیٖرِتھ چھکھ نِمٕژ، سۄ تاجدٲری یی واپس۔ أسۍ کھسو انشاءاللہ بیٚیہِ تہِ تھدٮ۪ن تھدٮ۪ن تختن، مُسلمان کرِ تتٮ۪ن تھدٮ۪ن تختن پٮ۪ٹھ روٗزِتھ عالمس پٮ۪ٹھ راج۔ وصلی اللہ تعالی علی خیر خلقہ سیدنا محمد وعلی۔